السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس خطرناک حٲدثس یُس زن کۄپوٲرِس منٛز گوٚو أکِس دۄن شُرٮ۪ن سۭتۍ۔ دوستو، امہِ برونٛٹھ ووٚنوٕ بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ یہِ چینل وٕنہِ تہِ سبسکرایب کرنہٕ چھُ، یہِ تھٲیزیو سبسکرایب کٔرِتھ، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖرٕچ ہر کانٛہہ اپڈیٹ یِوان۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، کۄپوٲرِس منٛز چھِ اکھ جاے کرٛالپوٗر، تتھ سۭتۍ چھِ اکھ گام یتھ زن ناو چھُ دردٕ پوٗر۔ دوستو، تتہِ کیٛاہ گوٚو، شُرۍ زٕ، یِم چھِ ٲسمٕتۍ بِچٲرۍ معصوٗم شُرۍ، یِم ٲسۍ گِنٛدان فُٹ بال ٲسۍ یِم گِنٛدان، یِم ٲسۍ گِنٛدان کینٛہہ گیم تہٕ مگر یِمن سۭتۍ کیٛاہ گوٚو دوستو، اتہِ چھُ اوسمُت اکھ سٹوریج ٹینک، وننہٕ چھِ یِوان اکھ سٹوریج ٹینک اوس، یِم شُرۍ چھِ گٔمٕتۍ توکُن گِنٛدان گِنٛدان تہٕ یِم چھِ گٔمٕتۍ تتھ منٛز۔ وننہٕ یِم گُزرے دۄنوَے، خۄدا کَرٮ۪کھ جنت الفردوس عطا۔ دوستو، تتہِ پٮ۪ٹھ آیہِ اکھ ویڈیو کلپ، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ۔ دوستو، یِمن دۄنوَین خٲطرٕ کٔرِو دُعا، خۄدا کَرِ یِمن جنت الفردوس عطا۔ دوستو، وۄنۍ چھِ لاسٹَس میانہِ طرفہٕ تۄہہِ یِہوٚے گُزٲرِش، یہِ گُزٲرِش کہِ اگر تۄہہِ گرِ لۄکٕٹۍ شُرۍ چھِو، تِمن ٲسۍزیو ہٮ۪س کران، تِمن ٲسۍزیو نہٕ زیادٕ دِوان کُنُے زوٚنُے پھیرنہٕ کینٛہہ، کیازِ کہِ یِتھۍ واقعہٕ آیہِ اوترٕ پٮ۪ٹھ واریاہ پیش۔ لولابس منٛز تہِ گوٚو یِتھے پٲٹھی، زٕ شُرۍ پھٔٹۍ تَتہِ أکِس آبہٕ دۄبس منٛز تہٕ تِم گُزرے، تِمن تہِ کَرِ خۄدا صٲب جنت الفردوس عطا۔ بیٚیہِ تھٲیزیو پننِس پانس ہٮ۪س، پنُن خیال کٔرۍزیو۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔